ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھم کہِ اللہ تعالیٰ سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ ٲسِو تُہۍ وارٕ کارٕ۔ اللہ تعالیٰ تھٲینو سلامت۔ ٹاٹھیو بچو، ٲٹھمہِ جمٲژ ہٕنٛدِ کٲشرِ کِتابہِ ہُنٛد سبق یُس أسۍ پران چھِ، کٔشیٖرِ ہٕنٛز کینٛہہ پرٛانہِ عمارژ، اَمیُک بیٛاکھ حصہٕ کرٕ بہٕ پیش۔ اُمید چھم کہِ تُہۍ تھٲیِو توجہ۔ بہٕ پرٕ سبق۔ خانقاہِ معلیٰ۔ یہِ مشہوٗر خانقاہ چھُ سرینگرس منٛز زٲنہٕ کٔدل تہٕ فتح کٔدلس درمیان ویٚتھِ ہٕنٛدِس دٔچھنِس بٔٹھِس پٮ۪ٹھ۔ اَمِچ بُنیاد آیہِ حضرت امیر کبیر میر سید علی ہمدانی رحمۃ اللہ علیہ سٕنٛدِس فرزند حضرت میر محمد ہمدانی رحمۃ اللہ علیہ سٕنٛدِ دٔسۍ ترٛاونہٕ۔ سلطان سکندرن کرنوو 1394 عیسویس منٛز یہِ اُکپور عمارت تعمیٖر۔ سلطان حسن شاہ سٕنٛدِ زمانہٕ 1406 عیسویس منٛز گوٚو یہِ خانقاہ نار لگنہٕ سۭتۍ شہیٖد۔ بادشاہن ہیٚژ اتھ أنٛدۍ أنٛدۍ پُرنہِ مُلۍ تہٕ خانقاہ کِس احاطس وسعت دِتھ بنووُن پرٛانہِ بُنیٲژ پٮ۪ٹھ نوٚو تعمیٖر۔ خانقاہ۔ خانقاہ کتھ چھِ ونان؟ ٹاٹھیو بچو، خانقاہ گٔے سُہ جاے پتھ کالہِ، ییٚلہِ ییٚتہِ اسلام آو، یِم خۄداے سٕنٛدۍ ٹٲٹھۍ یور آے، یِمو بنایہِ کینٛہہ مسجدن ہٕنٛدۍ پٲٹھۍ عمارژ، ییٚتہِ یِم مُسلمان، نوزٲیِد مُسلمان یِمن دیٖن ٲسۍ ہیٚچھناوان تہٕ لۄکچن بچن قرآن ٲسۍ پرناوان، دیٖنٕچ زان ٲسۍ دِوان، بیٚیہِ ٲسۍ پانہٕ روزان تہِ تہٕ بیٚیہِ ٲسۍ عبادت تہِ اللہ تعالیٰ سٕنٛز کران۔ یِم آسہٕ خانقاہ۔ اکھ ٲسۍ پانہٕ عبادت کران، بیٚیہِ ٲسۍ لُکن تام دیٖن واتناوان، لُکن ٲسۍ دیٖنہِ پاکٕچ تعلیٖم دِوان۔ یِژھے خانقاہ چھِ واریاہ یتھ کٔشیٖرِ منٛز۔ مثال، سوپور چھےٚ خانقاہ، یِتھے پٲٹھۍ چھےٚ بارہمولاہس منٛز تہِ چھےٚ، یِتھے پٲٹھۍ چھےٚ سرینگرس منٛز تہِ چھےٚ، واریاہ خانقاہ چھِ۔ خانقاہِ نقشبندیہ چھِ، خانقاہِ، اتھ کیٛاہ چھِ ونان، غوثیہ چھِ، خانقاہِ شاہ ہمدان صٲب رحمتہ اللہ، یتھ متعلق أسۍ کتھ کران، یِتھے پٲٹھۍ چھِ واریاہ خانقاہ ییٚتہِ اللہ تعالیٰ سٕنٛدِ یِم ٹٲٹھۍ، یِہِنٛدۍ سببہٕ أسۍ وٕنکیٚنَس مُسلمان چھِ، یِمو سٮ۪ٹھاہ محنت کٔر تہٕ اَسہِ تام یہِ دیٖنہِ پاک واتنووُکھ۔ تہٕ خانقاہِ معلیٰ چھِ اکھ پرٛٲنۍ عمارت، اکھ دیٖنی، اکھ مشہوٗر تہٕ عزتہٕ واجِنۍ عمارت۔ یہِ چھِ واریاہ تھٔز، تقریٖباً چھِ یہِ 40-50 فُٹ تھٔز، تہٕ یہِ چھِ واریاہ لٔکرِ ہٕنٛز عمارت۔ یہِ چھِ فتح کدلس تہٕ زٲنہٕ کدلس منٛز باغ واقع۔ تہٕ یہِ چھِ اتھ ویٚتھِ ہٕنٛدِس، یعنی دٔریاے جہلمہِ کِس دٔچھنِس بٔٹھِس پٮ۪ٹھ۔ یہِ چھِ گۄڈٕنیتھٕے اتٮ۪ن، ییٚلہِ حضرت امیر کبیر رحمتہ اللہ علیہ یور آے، یِمو ییٚتہِ ٹھِکانہٕ کوٚر، تِمو کوٚر أتھۍ جایہِ گۄڈٕنیتھ ٹھِکانہٕ۔ اکھ کٔرٕکھ، لٲجِکھ عبادت کرٕنۍ تہٕ بیٚیہِ ٲسۍ لُکن دیٖنی تعلیٖم دِوان تہٕ مُسلمٲنی ہٕنٛز زان دِتھ کٔرِکھ واریاہ لُکھ مُسلمان دیٖنہِ پاکس منٛز شٲمِل۔ تہٕ گۄڈٕنیتھ آو یہِ 1394 منٛز آو بناونہٕ تہٕ تَمہِ پتہٕ گٔے اَتھ وسعت، گٔے شہیٖد تہِ، پتہٕ آیہِ نَیہِ سرٕ یہِ تعمیٖر کرنہٕ۔ یہِ اوس أزیُک سبق۔ اُمید چھم کہِ پرنَس سۭتۍ سۭتۍ دِیِو لیکھنَس کُن تہِ توجہ۔